علیکم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ آز چھِ تٲریٖخ 17/9/2020، جماعت پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوٗع چھُ زالنُک گیس وتراونُک طریٖقہٕ۔ خۄشحٲلی، LPG، گرٛووِٹ، احتیاط، دار تہٕ وشفا۔ خۄشحٲلی یِنہٕ سۭتۍ سۭتۍ آے گرن منٛز نٔوۍ نٔوۍ چیٖز تہٕ سامان، heater, pressure cooker, fridge, radio, TV, VCD, camera بیتر چیٖز چھِ وۄنۍ پرٛٮ۪تھ گرس منٛز نظرِ گژھان۔ یِمو چیٖزو سۭتۍ وٲتۍ لوٗکن آرام۔ دۄہے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرس منٛز یِوان، یِم چھِ گرٛووِٹ حصہٕ بناوان۔ نٔوۍ سامانن منٛز چھُ اکھ اہم سامان زالنُک گیس، اتھ چھِ LPG ونان، تہٕ زن گوٚو لِکوفایڈ پٹرولیم گیس۔ مےٚ تہِ روٗد ژےٚ تن یہِ بٔڑ بٔڑ ناو یاد۔ LPG ناو روزِ یہِ کیٛاہ چھُ؟ چھُ تتھ اکھ چیٖز یتھ منٛز تیٖل چھُ، مگر یُتھ یہِ ہوس نِکھ یِوان چھُ، یہِ چھُ ؤتھِتھ گژھان۔ یام اتھ نار زن تہِ لگہِ یِوان چھُ، اتھ چھُ پھٹکر کٔرِتھ نار ہٮ۪وان۔ اوے کِنۍ چھُ یہِ دوٗر سلینڈرس منٛز بٔنِتھ کٔرِتھ یِوان۔ سلینڈر چھُ پٮ۪ٹھ کینٛہہ ریگولیٹر آسان، یتھ یہِ ہُرنُک پھیرنُک چھُ۔ سلینڈرس زالنہٕ وِزِ چھُ یہِ گژھِ تہِ یِمن منٛز چھُ گیس ژھاے کٔرِتھ نیران۔ سلینڈرس منٛز درٛامُت گیس چھُ برٛونٛہہ منٛز نیران۔